رضائے والدین، مٲلِس ماجہِ ہٕنٛز رضا۔ اَسہِ منٛز چھُ بوٚڑ بارٕ مُجتہِد حضرت علامہ مجلسی رحمت اللہ علیہ۔ پرٛٮ۪تھ کانٛہہ ما ہیٚکہِ مجلسی بٔنِتھ۔ علامہ مجلسی چھِ زٕ۔ اکھ گوٚو مُلا محمد باقر مجلسی، بیٛاکھ گوٚو محمد باقر مجلسی یَس مول محمد تقی مجلسی۔ اکھ گوٚو محمد باقر مجلسی، بیٛاکھ گوٚو محمد تقی مجلسی۔ تقی مجلسی گوٚوس مول، نیٚچو گوٚوس محمد باقر مجلسی۔ وٕچھِو، مٲلِس ماجہِ ہٕنٛدِ دُعاہُک اثر کوٗتاہ چھُ زیادٕ آسان، کوٗتاہ چھُ مٲلِس ماجہِ ہُنٛد دُعا زبردست اثر انداز کران بچس پٮ۪ٹھ۔ دپان، اکہِ دۄہ ووٚتھ سحرس بٲگۍ محمد تقی مجلسی گوٚو ہُشار، أمِس باسیو دِل نرم۔ دوٚپُن، ییٚمہِ وِزِ تہِ اِنسانَس دِل باسہِ نا نرم، باسہِ خۄدایَس سۭتۍ سُہ گژھِ رٔلِتھ، کُنہِ ساتہٕ چھُ باسان اِنسانَس یہِ، تَمہِ وِزِ گژھِ دُعا منٛگُن۔ کیٛازِ امام جعفر صادق علیہ الصلوۃ والسلام چھُ فرماوان، "اغتنموا الدعاء عند الرقہ"، ییٚمہِ وِزِ دِل آسہِ نرم، تَمہِ وِزِ گژھِ دُعا منٛگُن، غنیٖمت گژھِ دُعا زانُن، خۄدا چھُ قبوٗل کران دُعا۔ دوٚپُن، ہے، دِل چھُم نرم، مےٚ پَزِ وٕنکیٚس دُعا کَرُن۔ أمۍ تُل نٮ۪بر کُن نظر، اَتہِ ووٚن سحرُک ٹایم۔ سحرس تہِ چھُ دُعا قبوٗل گژھان۔ ییٚلہِ دِل نرم آسہِ، دُعا چھُ گژھان قبوٗل۔ دارِ دٲر مٕژراوان، اَتہِ چھُنہٕ روٗد تہِ پٮ۪وان۔ بیٚیہِ کیٛاہ چھُ رٮ۪واج؟ روٗد پٮ۪نہٕ وِزِ کیٛاہ چھُ دُعا گژھان قبوٗل؟ گوٚو، ترٛٮ۪نوَے چیٖز چھِ فراہم۔ دُعا گژھِ حتماً۔ محمد تقی مجلسن وہرٲو جاے نماز، وضوٗ کوٚرُن تہٕ دوٚپُن، وۄنۍ کیٛاہ منٛگہٕ خۄدایَس؟ منٛگُن چھُس سُہ چیٖزا یُس زبردست آسہِ، پوشوُن آسہِ، یَتھ برکت آسہِ۔ أمۍ بوٗز أنٛدرٕ بچہٕ سٕنٛز آواز، بچہٕ گوٚو ہُشار۔ محمد باقر مجلسی اوس تازٕ تازَے زامُت تہٕ بدُنیا آمُت۔ تٔمۍ سٕنٛز کرٛیکھ بوٗزُن، دوٚپُن، نہ، ژوٗرِم چیٖز سَمیو مےٚ کہِ پیغمبر چھُ فرماوان، اگر مول موج گوٚبرٕ سٕنٛدِ خٲطرٕ دُعا کرِ، سُہ دُعا چھُنہٕ خۄداے رد کران۔ أمۍ کوٚر أمۍ سٕے گوٚبرٕ سٕنٛدِ خٲطرٕ دُعا۔ دوٚپُن، خۄدایا، میون یہِ گوٚبُر محمد باقر مجلسی بناوتن بوٚڑ بارٕ عالم، مگر أمۍ سٕنٛدِس علمس دِ برکت۔ بے برکت علم نہٕ، با برکت علم۔ با برکت علم کیٛاہ گوٚو؟ با برکت علم گوٚو یتھ علمس منٛز برکت آسہِ، یپٲرۍ پکہِ تپٲرۍ دی برکتٕے، علمٕے وہر، علمٕے پھٔہلایہِ۔ بیٛاکھ گوٚو علم چھُم أنٛدرٕ کنہِ چھُس بِہِتھ۔ نہ، یعنی علم پھٔہلایہِ، ژۄپٲرۍ پھٔہلایہِ امہِ علمُک گاش۔ یہِ گوٚو با برکت علم۔ یِہوٚے گوٚبُر بنیو پتہٕ بوٚڑ مُلا محمد باقر مجلسی۔ پتہٕ کۭژاہ کِتاب لیچھے؟ بحار الانوار، مرآۃ العقول، تہذیب الاسلام، حق الیقین، بیٚیہِ تہِ واریاہ واریاہ کِتابہٕ، حیات القلوب، عین الحیات۔ پتہٕ چھُ لیکھان علامہ تنکابونی، چھُ بوٚڑ بار اکھ عالم دین اہل سنت باین ہُنٛد، سُہ چھُ لیکھان کہِ فقط علامہ مجلسی سٕنٛز اکھ کِتاب، یتھ حق الیقین چھُ ناو، تتھ زمانس منٛز، یتھ زمانس منٛز سۄ پرنٹ گٔے، مُلکہِ شامس منٛز پھیٖرۍ 3000 اہل سنت پھیٖرۍ شیعہ امہِ اکہِ کِتابہِ سۭتۍ۔ أتھۍ چھِ ونان بابرکت علم، سُہ علم یتھ منٛز برکت آسہِ۔ مگر یہِ سورُے کٔمۍ دیُت أمِس؟ مٲلۍ سٕنٛدِ دُعا، مٲلۍ سٕنٛدِ دُعا۔ یِتھَے پٲٹھۍ حضرت آیت اللہ مرعشی، واریاہ بوٚڑ عالم دین اکھ، واریاہ بوٚڑ عالم، یوٗتاہ بوٚڑ روحٲنی نفر۔ پتہٕ چھُ پانے لیکھان یہِ خاطراتس پننِس منٛز، پننہِ آٹوبیوگرافی منٛز، تۄہہِ چھو پَے مےٚ کَمہِ سۭتۍ میوٗل یوٗتاہ تھوٚد مقام؟ اَکہِ دۄہ ووٚننم ماجہِ، مرعشیا، ژٕ کھس ہیوٚر، ہیٚرِ چھُ مول شٔنگِتھ یا بِہِتھ چھُ کِتاب پران۔ أمِس ووٚن، وَلہٕ کھےٚ بَتہٕ۔ آیت اللہ مرعشی اوس جوان، یہِ کھوٚت ہیوٚر، اَتہِ وٕچھُن بابس کِتاب اَتھس کٮ۪تھ، مگر أمِس پیٚمٕژ نِندٕر۔ یِتھَے پٲٹھۍ شوٚنٛگمُت کِتاب سیٖنسٕے پٮ۪ٹھ۔ آیت اللہ مرعشی فرماوان، مےٚ دوٚپ، بہٕ کَتہِ کَرٕ أمِس آلو، یہِ گوٚژھ نہٕ تھارِ تھوٚد وۄتھُن، یہِ چھُ بُزرگ، یہِ گوٚژھ نہٕ بامبرُن۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ رلوو پَنُن بُتھ أمۍ سٕنٛدٮ۪ن تَلہٕ پَتٮ۪ن سۭتۍ، مٲلۍ سٕنٛدٮ۪ن تَلہٕ پَتٮ۪ن سۭتۍ۔ پَنُن ریش سۭتۍ باسیو مےٚ تھوڑا، یہِ گوٚو ہُشار، آرام سان، وارٕ وارٕ گوٚو ہُشار، تھار کھیٚیہِ نہٕ أمۍ۔ گوٚبرا، ژٕ کیٛازِ میٛانٮ۪ن تَلہٕ پَتٮ۪ن یِتھ پٲٹھۍ؟ دوٚپمَس، بابا، مےٚ دوٚپ، ژٕ گوٚژھکھ نہٕ تھار کھیوٚن۔ تٔتی تُلۍ میٛٲنۍ مٲلۍ نَرِ زٕ تھوٚد خۄدایَس کُن۔ تٔتی موٚنگُن دُعا۔ لہذا خۄداوندِ کریم چھُنہٕ کینٛژن نفرن ہُنٛد دُعا رد کران زٕہٕنۍ۔ یِہُنٛد دُعا چھُ ہمیشہِ قبوٗل گژھان۔